السلام علیکم، وارے چھُوا خۄش پٲٹھۍ؟ راتھ وٕچھ مےٚ خانٛدارِنۍ سیوٚدُے، دوٚپنم، عمر صٲبا، خانٛدرٕ برونٛٹھ اوسُم زبردست تعریٖف کران، ہتا ژٕ ہا اوسُکھ مےٚ ونان زوٗن چھکھا کِنہٕ آفتاب، آفتاب چھکھا کِنہٕ تارُک، مگر یُتھُے اَسہِ خانٛدر کوٚر تہٕ تتہِ پٮ۪ٹھ نہ کوٚرُتھ نہٕ ژےٚ میون اکھ تعریٖف تہِ۔ تلہ آز کر تہٕ میٲنۍ تعریٖف، میون دِل تہِ گژھِ ہے خۄش۔ مےٚ دوٚپمس یورٕ، دوٚپمس، بوز سا، چون ناو لیکھٕ ہا بہٕ زوٗنہِ پٮ۪ٹھ، یہِ چھُم دِل کران۔ چون ناو لیکھٕ ہا بہٕ زوٗنہِ پٮ۪ٹھ، یہِ چھُم دِل کران، مگر اَتھٕ چھِم نہٕ تیٖتیٛاہ زیٖٹھۍ کینٛہہ، تور واتٮ۪م۔ بیٚیہِ چھُم یہِ خیال یِوان دُپہرَس، ییٚمہِ وِزِ آفتابَس چھُ آسان زبردست تٔپِش۔ ترٛیٚیِم کَتھ، مےٚ چھَنہٕ مٔمی دِوان زیادٕ دوٗر گژھنہٕ کینٛہہ۔ پَتہٕ ووٚتھُم اورٕ، دوٚپُم، وۄنۍ کَرے بہٕ چٲنۍ تعریٖف۔ دوٚپمَس، تَلَے میٛٲنۍ تعریٖف کَر، مےٚ نَے چھُنہٕ کٲنٛسہِ آز تعریٖف کوٚرمُت۔ دوٚپُن، زَنہٕ چھُکھ کرٛہُن ڈایمانٛڈ، زَنہٕ چھُکھ کرٛہُن ڈایمانٛڈ، بِہارٮ۪ن سۭتۍ چٲنۍ کیٛاہ مُشابت، ژٕ چھُکھ زَنہٕ کوٚڑمُت ژِنہِ ٹھیلہٕ منٛزٕ، یہِ چھے ژےٚ بے عزتی گژھان، ژَلُن ہے چھی ژَل، نَتہٕ پٮ۪نَے بیٚیہِ لٮ۪کہٕ جورا۔